اول جمٲژ باپتھ کِتاب کٲشِر، تُہٕنٛز کٲشِر وۄستاد جمیٖلہ تبسم۔ ٹاٹھیو شُرٮ۪و، السلام علیکم۔ میٛانیو شُرٮ۪و، تۄہہِ چھو پَیی، پَتھ کُن پٔرۍ أسۍ اَچھر سبقٕکۍ کینٛہہ اَچھر، یِم زَن تۄہہِ راتھ تام پٔرِوٕ۔ تہٕ رات کِس سبقَس منٛز اوس اَسہِ لاسٹُک اَچھر، سُہ اوس غین۔ غینہِ پَتہٕ یُس آز اَسہِ اَچھر سبقُک نوٚو سبق چھُ، سُہ چھُ ٹاٹھیو شُرٮ۪و یِتھ کٔنۍ۔ عین، غین تہٕ اَمہِ پَتہٕ چھُ یِوان فے۔ کیٛاہ چھُ یِوان؟ فے۔ فے چھِ أسۍ بالکل بے، پے، تے، ٹے، سے چہِ شکلہِ منٛز، مگر اَکُے یوت چیٖز چھُ، یَتھ چھُ ییٚتٮ۪نَس ٹاٹھیو شُرٮ۪و تِمو کھۄتہٕ فرق۔ فرق چھَس یہِ، ییٚتٮ۪ن چھُ گۄڈٕ یِہوٚے واو ہیوٗ بَنٲیِتھ، پَتہٕ چھُ یَپٲرۍ باقٕے رٕکھ ترٛٲیِتھ۔ یہِ کہِ یِتھ کٔنۍ بہٕ ہاوٕ تۄہہِ، ییٚتٮ۪ن کَرٕ بہٕ مدد تۄہہِ ہاونَس منٛز۔ گۄڈٕ چھُ یِہوٚے واو ہیوٗ، پَتہٕ چھُ یِتھ کٔنۍ۔ اَتھ واوَس پٮ۪ٹھ کَنۍ چھُ پھیُر تہٕ باقٕے چھُ یہِ سورُے بے، پے، تے، ٹے، سے چہِ شکلہِ منٛز۔ تہٕ یَتھ پیوٚو ییٚمہِ پھیرِ سۭتۍ ناو، ٹاٹھیو شُرٮ۪و، اَتھ پیوٚو اَمہِ پھیرِ سۭتۍ ناو فے۔ کیٛاہ پیوٚس ناو؟ فے۔ اَمہِ پَتہٕ گژھِو تۄہہِ بیٛاکھ اَچھر نظرِ، یَتھ أسۍ وَنان چھِ قاف۔ کیٛاہ چھِس وَنان؟ قاف۔ قاف چھِ اَتھ اَمہِ موٗجوٗب وَنان، اَتھ تہِ چھِ بالکل ییٚتٮ۪ن واوٕکۍ پٲٹھۍ۔ شاباش۔ واوٕکۍ پٲٹھۍ یِتھَے کٔنۍ، مگر رَژھِ چھُ ہُمہِ کھۄتہٕ لۄکُٹ پَہَن اَنٛدَن پٮ۪ٹھ، تہٕ اَتھ تہِ پٮ۪ٹھ کَنۍ پھیرِ زٕ، تہٕ اَمہِ چہِ آوازِ منٛز تہِ آو بدلاو، تہٕ یہِ بَنیو قاف۔ کیٛاہ بَنیو؟ قاف۔ اَمہِ برٛونٛہہ کُن یُس اوس، تَتھ چھِ وَنان فے، تِکیٛازِ تَتھ پٮ۪ٹھ اوس اَکُے پھیُر۔ یُس وۄنۍ یَکھ چھُ، یَتھ چھِ وَنان قاف، تِکیٛازِ یَتھ پٮ۪ٹھ چھِ زٕ پھیرِ۔ شیپ چھِ تقریٖباً، شکل چھِ تقریٖباً فے یَس تہٕ قافَس کُنی۔ اَمہِ پَتہٕ گژھِ تۄہہِ بیٛاکھ نظرِ، یَتھ چھِ أسۍ وَنان کیٖف۔ کیٖفَس تہِ چھِ بالکل بیٚیِکۍ پٲٹھۍ کہِ بے، پے، تے، ٹے، سے یِکۍ پٲٹھۍ شکل، مگر ییٚتٮ۪نَس چھِس کٔش، اَمہِ سۭتۍ پیوٚو اَتھ ناو کیٖف۔ کیٛاہ پیوٚس ناو؟ کیٖف۔ ٹاٹھیو شُرٮ۪و، ہیٚچھِو یہِ لیکھان کِتھ کٔنۍ چھِ تہٕ پَران کِتھ کٔنۍ چھِ۔ یِتھَے کٔنۍ گژھِو تۄہہِ بیٛاکھ ییٚمی، یہِ چھُ بالکل کیٖفٕے، مگر تۄہہِ چھُ مےٚ پَتھ کُن کینٛژَن اَچھرَن منٛز ووٚنمُت زِ ییٚمہِ ساتہٕ دو چشمی رَلہٕ گژھِ کُنہِ تہِ اَچھرَس، تَمہِ چہِ آوازِ منٛز چھُ بدلاو یِوان۔ یہِ چھُ بالکل کیٖف، مگر اوٚڑُے، مگر سۭتۍ چھُس دو چشمی۔ بالکل کیٖفٕکۍ پٲٹھۍ، مگر سۭتۍ بالکل یِتھ کٲٹھۍ کیٖفٕکۍ پٲٹھۍ، تہٕ سۭتۍ چھُس دو چشمی۔ یہِ بَنیو اَمہِ سۭتۍ خ۔ کیٛاہ بَنیو ٹاٹھیو شُرٮ۪و؟ خ۔ تہٕ تۄہہِ ہیٚچھوٕ یہِ پَران تہِ کِتھ کٔنۍ چھِ تہٕ لیکھان تہِ کِتھ کٔنۍ چھِ۔ یِتھَے کٔنۍ گژھِو تۄہہِ بالکل کیٖف چہِ شکلہِ منٛز بیٚیہِ تہِ بیٛاکھ اَچھر نظرِ۔ یہِ چھُ بیٚیہِ تہِ بے، پے، تے، ٹے، سے شکلہِ منٛز، مگر یَتھ کیٛاہ سا چھِ کیٖفہٕ کھۄتہٕ اَکھ کٔش علاوٕ۔ یہِ اوس اوٚتَتھ تام کیٖف، اَکھ کٔش کٔرِتھ کیٖف، تہٕ دوٚیِم کٔش ییٚمہِ ساتہٕ اَتھ گٔے، اَتھ بَنیو غاف۔ کیٛاہ بَنیوس؟ غاف۔ اَتھ چھِ أسۍ ٹاٹھیو شُرٮ۪و وَنان غاف۔ تھٲیزیو یاد، کیٖفَس چھِ آسان اَکٕے کٔش پٮ۪ٹھ کَنۍ تہٕ غافَس چھِ زٕ کٔش پٮ۪ٹھ کَنۍ۔ شاباش۔ اَمہِ پَتہٕ گژھِ تۄہہِ بیٛاکھ اَچھر نظرِ۔ یہِ چھُ بالکل ایک، پَتہٕ چھُس گول ہیوٗ بٕتھِ کَنۍ، مگر ہاف، اوٚڑُے گول۔ یَتھ چھِ وَنان أسۍ یَتھ کٲشرِس منٛز لام۔ کیٛاہ چھِس وَنان؟ لام۔ پوٗرٕ تھٲیزیو خیال، یہِ اَچھر کِتھ کٔنۍ چھُ۔ اَتھ چھُ تھوڑا یِمو ساروٕے اَچھرو نِش بدلاو۔ گۄڈٕ ایک ہیوٗ لیکھُن، پَتہٕ اوٚڑُے سٔرکٕل کَرُن، تہٕ اَتھ چھِ وَنان أسۍ لام۔ لام۔ ٹاٹھیو شُرٮ۪و، آز پوٚروٕ تۄہہِ لامَس تام اَچھر، تہٕ پوٗرٕ کٔرۍزیو یِمَن پرٛٮ۪کٹِس۔ بیٚیہِ کٔرۍزیو یاد تہٕ لیکھزیو تہٕ پیج تہِ لیکھزیو اَمِکۍ۔ تہٕ یِتھ کٔنۍ گٔیوٕ تۄہہِ مُکمل اَچھرَن ہٕنٛز، یِمَن اَچھرَن ہٕنٛز زان۔ یعنی کہِ آز اوس اَسہِ اَچھر گۄڈٕ فے، یہِ گوٚو فے۔ کیٛازِ چھُ فے؟ تِکیٛازِ اَتھ چھُ پٮ۪ٹھ کَنٮ۪تھ پھیوٚر۔ یہِ گوٚو کاف، اَتھ چھِ پٮ۪ٹھ کَنٮ۪تھ زٕ پھیرۍ۔ یہِ گوٚو کیف، اَتھ چھِ کٔش۔ یہِ گوٚو کھَ، یہِ چھُ کیفٕے مگر دو چشمی چھُس سۭتۍ تہٕ بَنیو کھَ۔ یہِ چھُ گاف، بالکل کیف چہِ شکلہِ منٛز، مگر زٕ کٔش کٔرِتھ بَنیو گاف۔ تہٕ یہِ اوس لام، أزکہِ سبقُک ٲخری اَچھر، یَتھ أسۍ لام چھِ وَنان۔ تہٕ یِتھ کٔنۍ گٔے تۄہہِ زان، تہٕ مےٚ چھِ پوٗرٕ اُمید زِ تُہۍ کٔرِو یہِ سورُے ٹاٹھیو شُرٮ۪و یاد۔ بِہِو خۄدایَس حوالہٕ۔ السلام۔